السلام علیکم ورحمۃ اللہ۔ ییٚمہِ ساتہٕ اللہ تعالیٰ چھُ کٲنٛسہِ بچہِ دِوان، اَمہِ پتہٕ چھِ أسۍ أمِس دٔچھنِس کنس منٛز اذان دِوان، کھوورِس کنس منٛز اقامت پران۔ دِنُک طریٖقہٕ چھُ یہِ کہِ یہِ گوٚژھ تتھ آوازِ منٛز اذان یِنۍ دِنہٕ، نہ گٔژھ زیادٕ بُلند آسٕنۍ، نہ گٔژھ بالکل کم پستہٕ آوازِ منٛز یہِ اذان دِنۍ۔ درمیٲنی قٕسمٕچ آواز گٔژھ آسٕنۍ۔ یِتھ کٲٹھۍ أسۍ عام نٮ۪مازن منٛز چھِ بُلند آوازِ سان اذان دِوان، تمہِ اعتبار چھَنہٕ اذان دِنۍ کینٛہہ، تِکیازِ تمہِ ساتہٕ چھُ مقصد آسان کہِ آواز گٔژھ واریاہ دوٗر دوٗر نیرٕنۍ۔ بیٚیہِ چھِ تمہِ ساتہٕ یِم پننہِ أسۍ اونٛگجہِ تھاوان کنن منٛز۔ ییٚتٮ۪ن چھُنہٕ یِم اونٛگجہِ تھاونہِ کنن منٛز تہِ کِہیٖنۍ، سیوٚد چھِ امہِ ورٲیی اذان دِنۍ، کھوورِس کنس منٛز چھِ اقامت دِنۍ۔ اتھ چھِ دُنیٲوی تہٕ اُخروی واریاہ زیادٕ فضائل۔ دُنیٲوی چھِ یہِ کہِ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛز روایت چھِ کہِ اللہ تعالیٰ چھُ أمِس واریاہو بیماریو نِش محفوٗظ تھاوان۔ بیٚیہِ چھِ ترمذی شریفس منٛز روایت کہِ ییٚمہِ ساتہٕ حضرت حسن رضی اللہ تعالیٰ عنہ سٕنٛز ولادت سپدے، تمہِ ساتہٕ دِژ تِمن پانے نبی علیہ الصلوۃ والسلامو اذان۔